اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم ٹاٹو بچو السلام علیکم یہ چورمی جمعیت ہند کشور یت مچ اس اخ سبق اخ یت سبقس ناو چھ لوئی پاسچر یہ پریاو اس راتن نصف ہنا یتان پریاو اس یہ رات تو آز پرو اس ایم نش برونٹ کن پہمت بی تو تھویو نظرن یہ چھ پیج نمبر 66 کی جراثیم چھ فائدہ واتناوان تو کی نقصان کی چھ ٲٹس خمیر بناوان کی چھ سبزین آنچار بنانس منز مدد کران تو کی چھ اوم دود زوراوان جراثیمن سۭتۍ چھُ ژھۄٹھ ہۄژان تہٕ کھٮ۪ن سڑان واریاہ قٕسم چھِ بٮ۪مارِ پٲد کران تہٕ بٮ۪مارٮ۪ن ہٕنٛز لاگ اورٕ یور تاران لوئی پاسچر اوس فرانسُک روزن وول سُہ اوس أتھۍ مُلکس منٛز ڈولہِ جاے 17 دسمبر 1800 عیسویس منٛز زامُت تھز تعلیم حٲصِل کٔرِتھ بنیٛاو أکِس کالجس منٛز پروفیسر سُہ روٗدن سٲرسٕے وٲنٛسہِ نٔو نٔو تجرُبہٕ کران نٔو کتھ دریافت کرنہٕ سۭتۍ اوس تٔمِس حد کھۄتہٕ زیادٕ خوشی میلان جراثیمن متعلقن یُس زانکٲری لوئی پاسچرن دِژ تمہِ سۭتۍ ووت سارین لوٗکن فٲیدٕ لاگدار بٮ۪مارٮ۪ن ہُنٛد علاج سپُد مُمکِن ہلکٲرۍ ہوٗنۍ سٕنٛدۍ ژپہِ سۭتۍ چھِ اکھ بٮ۪مٲرۍ پٲد گژھان اتھ چھِ رِبزان ونان برٛونٛہہ کالہٕ ٲس تِم سٲری لوٗکھ مران یِمن ہلکٲرۍ ہوٗن ژوٚپ دِن وۄنۍ چھِنہٕ لوٗکھ اَمہِ بٮ۪مارِ سۭتۍ مران لوئی پاسچرن کوٚر اَمہِ بٮ۪مارِ ہُنٛد علاج دریافت یہِ چھُ تِہُنٛد دُنیا کٮ۪ن تمام لوٗکن پٮ۪ٹھ بوٚڑ احسان پاسچر گُزریٛاے 18 دسمبر 1895 منٛز سٹیٹ کلاڈ شہرس منٛز دپان یِم کینٛہہ جراثیم چھِ یِم چھِ فٲیدٕ تہِ واتناوان کینٛہہ چھِ یِمو منٛز یِم نۄقصان چھِ واتناوان تہٕ کینٛہہ ہسا چھِ ٲٹِس خمیٖر بناوان تہٕ کینٛہہ جراثیم چھِ سبزین آنچار بناونس منٛز مدد کران کینٛہہ چھِ ٲمتِس دۄدس زامُت دۄد بناوان جراثیم یِم چھِ یِم چھِ ژھۄٹس ہۄژناوان تہٕ کھیوٚن یُس چھُ تِم چھِ سٹراوان کینٛہہ جراثیم چھِ بٮ۪مارِ اورٕ یور تہِ واتناوان یُس یہِ لوئی پاسچر اوس یہِ اوس فرانسُک روزن وولن سُہ اوس فرانسسٕے منٛز اوس روزان سُہ اوس 17 دسمبر 1800 منٛز زامُت ییٚلہِ تِم تھٔز تعلیٖم حٲصِل کٔر پتہٕ بنیٛاو سُہ أکِس کالجس منٛز پروفیسرن تہٕ یۄس یہِ أمِس سٲرٕے وٲنٛس ٲس اتھ منٛز اوس یہِ نٔے نٔے تجرُبہٕ کران تہٕ ییٚلہِ أمِس کانٛہہ نٔو کتھا ٲس پتہ لگان تہٕ یہِ اوس واریاہ خۄش گژھان جراثیمن متعلق دِژ أمۍ زانکٲرین تہٕ یُس یہِ لاگدار بٮ۪مٲرۍ ٲس اَمیُک علاج تہِ کوٚڑ أمۍ ہلکٲرۍ ہوٗنۍ سۭتۍ ٲس اکھ بٮ۪مٲرۍ پٲد گژھان یتھ ونان ٲسۍ رِبزانن برٛونٛہہ کالٮ۪ن تِم سٲری لوٗکھ ٲسۍ مران نۄمن ہلکٲرۍ ہوٗن ژوٚپ اوس دِوان وۄنۍ چھِنہٕ امہِ بٮ۪مارِ سۭتۍ لوٗکھ مران کِہیٖنۍ کیازِ کہِ یُس ہسا لوٗیی پاسچر چھِ أمۍ ہسا کوٚر أمۍ بٮ۪مارِ ہُنٛد علاج دریافت یہِ ہسا چھِ دُنیاکٮ۪ن سارنٕے لوٗکن پٮ۪ٹھ أمۍ سُنٛد اکھ احسان تہٕ یُس یہِ پاسچر اوس یہِ ہسا گُزریٛاو 18 دسمبر 1895
پانٛژنَمتھس منٛز ہسا گُزریو.